یِہوٚے وَنان خانم دباغ۔ یہِ وَنان یہِ کہِ پَتہٕ سُہ گوٚو نہٕ مےٚ مُلاقاتٕے زانٛہہ۔ یعنی یوٗژ کٔر مےٚ ایٚکٹِوِٹی اِنقلابَس دوران، ییٖژ ٲس میٛٲنۍ سرگرمی، یِتھ پٲٹھۍ زَن آیت اللہ مشکینی، آیت اللہ بہجت، آیت اللہ خامنائی، مُختٔلِف افراد کٔرِکھ جلایہِ وطن، بہٕ تہِ کٔرہَس جلایہِ وطن۔ بہٕ ییٚمہِ ساتہٕ جلایہِ وطن کٔرہَس، بہٕ کٔرہَس شام جلایہِ وطن۔ شام پٮ۪ٹھ تٔرٕس بہٕ لُبنان۔ لُبنانَس منٛز اوس یِمو برادرانو، یِم ٲسۍ خواہران کینٛہہ، بیٚیہِ ٲسۍ کینٛہہ برادران۔ برادرانو اوس اکھ انجمن بنٲومٕژ، اکھ آرگنایزیشن بنٲومٕژ، یَتھ منٛز تِم صرف امام سٕنٛز کٲم ٲسۍ کران۔ دوٚپُن، مگر مےٚ اوس اَکوے تمنا کہِ بہٕ گٔژھٕس امامس زیارت کرٕنۍ۔ دوٚپُن، ییٚلہِ سا أسۍ اَتہِ ٲسۍ، اَتہِ نیوٗ، اَتہِ اوس آیت اللہ مشکینی اوس، اَتہِ ٲسۍ بٔڑۍ بٔڑۍ آیت اللہ، آیت اللہ منتظری، آیت اللہ مشکینی، آیت اللہ بہشتی، آیت اللہ مطہری، مُختٔلِف افراد ٲسۍ، یِمو نیوٗ فٲصلہٕ کہِ امامس تام چھُ، کُس تام مسلہٕ اوس، سُہ اوس امامس تام واتناوُن۔ یہِ اوس خطس منٛز آمُت لیکھنہٕ، اَسہِ کیٛاہ سا کوٚر اَسہِ میٖٹِنٛگ منٛز۔ اَتہِ نیوٗ یِمو فٲصلہٕ، وۄنۍ کُس گژھِ امامس یہِ خط۔ اَتہِ سا آو، یوٚتام مےٚ یاد چھُ، اَتہِ سا آو آیت اللہ مشکینی تہٕ بیٚیہِ میون ناو۔ دوٚپُکھ، تُہۍ زٕ گٔژھِو سا۔ اَمہِ ساتہٕ اوس امام نجفس منٛز۔ اور جلایہِ وطنس منٛز ٲسۍ مےٚ واریاہ ٹایم گوٚمُت، ٲٹھ شُرۍ ہٮ۪تھ، شوہر ہٮ۪تھ، یِم زن ایرانس منٛز ٲسۍ۔ یہِ چھِ فولاد زٔنۍ، یہِ چھِ زینب۔ کَمِچ؟ انقلابٕچ زینب۔ ییٚمہِ ساتہٕ سا بہٕ درٛایَس، بہٕ اوسُس سٮ۪ٹھاہ خۄش کہِ وۄنۍ کَرٕ بہٕ اِمامَس مُلاقات۔ ییٚلہِ بہٕ نجف وٲژٕس، نجفَس منٛز چھُ مےٚ گۄڈٕنیُک مُلاقات کٔمِس سۭتۍ کوٚرمُت؟ اِمام خمینی رحمتہ اللہ علیہ سۭتۍ۔ تَتہِ نَس کٔر مےٚ اِمامَس سلام۔ پَتہٕ ییٚمہِ ساتہٕ وۄنۍ اَسہِ واریاہ، یُس مےٚ دِلُک شوق اوس، سُہ درٛاو مےٚ پنٛنہِ جایہِ۔ ییٚمہِ ساتہٕ مےٚ اِمام سُنٛد چہرٕ وُچھ، ییٚمہِ ساتہٕ مےٚ چہرے مُبارکَس نظر پیٚیہِ، مےٚ یُس اِرادٕ اوس، مےٚ یُس عزم اوس، تَتھ گوٚو مےٚ ہُرٮ۪ر، کم گوٚم نہٕ، صبر بڑیو مےٚ، استقامت بڑے مےٚ۔ ییٚمہِ ساتہٕ مےٚ اِمامَس برونٛہہ کَنہِ، پَتہٕ ییٚمہِ ساتہٕ نیرُن اوس اَسہِ، پَتہٕ ووٚنُس مےٚ، یا اِمام، أسۍ کر گژھو ایران؟ واپس کر گژھو أسۍ؟ دوٚپُن، نہ، خواہر طاہرہ، یہِ اوس أمِس کوڈ ووڈ کیٛاہ؟ أسۍ وَنان چھُنہ آسان، عُرف نام چھُ آسان، عُرف کیٛاہ سا چھُ أمِس؟ عُرف چھُس بہٕ فلٲنۍ۔ أمِس اوس دوٚپمُت، عُرف اوس مےٚ مثلاً خواہر طاہرہ۔ دوٚپنم، خواہر طاہرہ، انشاءاللہ جلدی گژھو أسۍ یِکوَٹہٕ، الگ الگ نہٕ کینٛہہ، یِکوَٹَے گژھو۔ یہِ چھِ سۄے زٔنۍ، ییٚمہِ ساتہٕ زَن گورباچوفَس پیغام سوٗز امام خمینی رحمتہ اللہ علیہ، آیت اللہ جوادی آملِس تہِ ٲس یِہوٚے زٔنۍ، یِہوٚے خانمِ طاہرہ۔ ییٚمہِ ساتہٕ اِمامَن یہِ ووٚن، پَتہٕ سا ووٚن مےٚ اِمامَس، دوٚپمَس، مےٚ چھا اِجازت؟ شام پٮ۪ٹھ تَرٕ بہٕ لُبنان، تِکیٛازِ لُبنانَس منٛز چھِ وٕنکیٚس اِمام موسیٰ صدر اور باقٕے برادران یِم زَن چھِ، یِم چھِ اَتہِ ٹریننگ دِوان۔ کَمَن؟ برادران۔ بہٕ چھَس یَژھان بہٕ دِمہٕ ہا خواہرانَن ٹریننگ۔ یِم زَن لُبنان چہِ خواہر چھِ، تِم کَرَکھ بہٕ ٹرین۔ دوٚپمَس، بسم اللہ۔ اَکھ جملہٕ ووٚننَس، دوٚپنَس، ییٚتہِ نَس تہِ باسی ژےٚ اِسلام خٲطرٕ ہٮ۪کَکھ ژٕ کانٛہہ کٲم کٔرِتھ، بسم اللہ کٔرِتھ گژھِ سۄ کٲم انجام دِنۍ۔ سُہ گژھِ نہٕ وٕچھُن کینٛہہ، کُس زمانہٕ چھُ، کُس مقام چھُ، کۄس جاے چھےٚ، مےٚ کیٛاہ وَنَن لُکھ، مےٚ کیٛاہ کَتھٕ کَرنَم۔ دوٚپنَم، بسم اللہ گژھِ سۄ کٲم انجام دِنۍ۔ یِنہٕ ژٕ لُکہٕ پامَن کھوژَکھ، یِنہٕ ژٕ مقامَس کھوژَکھ، یِنہٕ ژٕ جایہِ کھوژَکھ۔ تہٕ بہٕ ہسا درٛایَس۔ خُلاصہ، أمۍ سٕنٛز داستان چھِ واریاہ زیٖٹھ، یعنی کۭتیٛاہ شِکنٛز وٕچھ أمۍ۔ پَتہٕ درٛایہِ پیرس۔ توجہ چھُ ییٚتہِ نَس کَرُن۔ ییٚمہِ ساتہٕ زَن پیرسَس منٛز اِمام خمینی رحمتہ اللہ علیہ جلایہِ وطن آو کرنہٕ، یہِ خواہر طاہرہ ٲس أمِس سۭتۍ اِمامَس۔ خواہر طاہرہ وَنان، میٛٲنۍ ڈیوٹی ٲس اَکٲے، یعنی یُس تہِ اِمامَس سَمکھَنہِ اوس یِوان، مےٚ ٲس پٮ۪وان تٔمِس نظر تھاوٕنۍ۔ یا یُس تہِ چیٖز اِمام سٕنٛدِس محضرَس منٛز اوس نیُن، بَتہٕ، سیُن، کھٮ۪ن چٮ۪ن، باقٕے کانٛہہ تہِ چیٖز، مایِک ٲس کٲنٛسہِ ہٕنٛز، مثلاً خبر نگار ٲسۍ آسان، مایِک آسہٕ نِنہِ، یِم ٲس مےٚ گۄڈٕ پٮ۪وان ریسرچ کَرُن، یِمَن پوٗرٕ پٲٹھۍ وٕچھُن، کُنہِ منٛز ما چھُ کینٛہہ لگٲیِتھ۔ پَتہٕ سا ٲسۍ یِوان اِمامَس کینٛہہ گِفٹ، یِم زَن بنٛد ٲسۍ آسان۔ یِم گِفٹ ٲسٕس بہٕ کِچنَس منٛز نِوان، گۄڈٕ ٲسٕس بہٕ کھولان۔ یہِ گِفٹ کھولہٕ ہا بہٕ، بہٕ وٕچھٕ اَتھ منٛز ما چھُ خۄدا رٔچھِن تیُتھ کانٛہہ چیٖزا یُس زَن اِمامَس زَرٮ۪ر واتہِ۔ اَکہِ دۄہ وٕچھُس بہٕ اِمام۔ اَکہِ دۄہ ہسا وٕچھُس بہٕ اِمامَن، پَتہٕ ووٚنُم اِمامَن، دوٚپنَم، خواہر طاہرہ، بہٕ چھُسَے نہٕ رٲضۍ، ژٕ چھَکھ ٲٹھَن بَچَن ہٕنٛز موج۔ بہٕ چھُس نہٕ رٲضۍ کہِ میٛانہِ رَتہِ چھَپہِ لَگَکھ۔ اگرے کٲنٛسہِ دھماکہٕ آسہِ تھوٚمُت، اگرے کٲنٛسہِ کینٛہہ آسہِ تھوٚمُت، خب مےٚ چھُنہٕ تھوٚمُت، نہ کہِ ژےٚ۔ ژےٚ چھُے نہٕ حق کہِ ژٕ کَرَکھ یہِ یَلہٕ اور میٛانہِ بَلایہِ لَگَکھ ژٕ۔ مےٚ ہسا ووٚنُس، یا اِمام، بہٕ چھَس ٲٹھَن بَچَن ہٕنٛز موج، مگر ژٕ چھُکھ اُمتُک مول۔ دوٚپُس، میٛٲنۍ ٲٹھ بَچہِ ژےٚ فِدا، چٲنِس مِشنَس فِدا۔ ژےٚ چھَتھ حسین سٕنٛز علم تُجمٕژ۔ کیٛاہ أسۍ ہٮ۪کو نا وۄنۍ زینب کبریٰ سٕنٛدۍ پٲٹھۍ اَتھ وَتہِ منٛز ژےٚ حمایت تہِ کٔرِتھ، ژےٚ اَتھٕ روٚٹ تہِ کٔرِتھ؟ اَسہِ تہِ دِ موقعہٕ، أسۍ تہِ گٔے زینب بَنٕنۍ اَتھ منٛز۔ سُہ بہٕ تۄہہِ وَنان، اِنقلابٕچ اَکھ زٔنۍ، اَکھ زینب۔ یہِ کۭژاہ زینب آسہٕ اَتھ اِنقلابَس منٛز؟ طاہرہ لیکھان کہِ بہٕ ہسا آیَس پَتہٕ، ییٚمہِ ساتہٕ أسۍ واپَس آیہِ پیرسہٕ پٮ۪ٹھ، یُس اِمامَن مےٚ نجفہٕ ٲسٕم کَتھ ؤنمٕژ، دوٚپمَس اوسنم، خانم طاہرہ، ہنا کر صبر، أسۍ گژھو یِکوَٹہٕ ہیران۔ تی گوٚو برابر۔ ییٚمہِ ساتہٕ سۄ اِمامَس اوس پیرسہٕ پٮ۪ٹھ نیرُن، بہٕ تہِ ٲسٕس اِمامَس سۭتۍ سۭتۍ ہمراہ۔ اور اَمہِ پَتہٕ ییٚمہِ ساتہٕ پَتہٕ آیہِ اِنقلابَس منٛز آیہِ أمِس بوٚڑ سٹیج اَکھ دِنہٕ، تِکیٛازِ أمِس ٲس تربیت تہِ ٲس أمِس، ٹریننگ تہِ ٲس أمِس، فوجی ٹریننگ تہِ ٲس أمِس۔ پَتہٕ آیہِ سپاہ پاسداران انقلاب اسلامی، یُس زَن بَناونہٕ آو، سپاہ لشکر، سپاہ پاسداران انقلاب اسلامی۔ مےٚ ہسا دِژٕکھ ڈیوٹی کَتھ منٛز؟ اصفہانَس منٛز۔ اصفہانَس منٛز کیٛازِ دِژٕکھ مےٚ ڈیوٹی؟ دوٚپُکھ، تِکیٛازِ ساروی کھۄتہٕ بٔڑۍ گُنڈٕ تہٕ بدماش چھِ أسۍ تٔتھۍ علاقَس منٛز۔ دوٚپُکھ، اگر یِمَن کانٛہہ ہیٚکہِ کنٹرول کٔرِتھ، سۄ گٔے خانمِ طاہرہ۔ پَتہٕ آیہِ اِمامَس نِش اَکہِ دۄہ، دوٚپنَس، یا اِمام، سخت چھُ، نے گن تہِ تھاوو اَتھَس کٮ۪تھ، اسلحہ تہِ آسہِ، بیٚیہِ آسہِ ژادر تہِ لٲگِتھ۔ وٕچھو بہٕ اِمامَن کیٛاہ ووٚنُس۔ دوٚپنَس، مےٚ حظ چھُ سخت گژھان، یعنی بہٕ چھَس وۄنۍ چیف کمانڈر چھَس بہٕ اَمہِ پنٛنہِ آرمی ہٕنٛز زَنٮ۪ن منٛز۔ مےٚ حظ چھُ وۄنۍ یہِ واریاہ مُشکِل گژھان کہِ وۄنۍ آسہِ مےٚ گن تہِ اَتھَس کٮ۪تھ، اسلحہ تہِ آسٮ۪م اور یورٕ آسٮ۪م ژادرِ تہِ تھپھ کَرٕنۍ۔ دوٚپنَس، خواہر طاہرہ، انقلاب چون گژھِ تیٚلہِ مُکمل، ییٚلہِ ژےٚ اَتھ اسلحس سۭتۍ سۭتۍ ژادرِ تہِ تھپھ آسی کٔرِتھ۔ ژادر۔ ییٚلہِ ژےٚ اَتھ ژادرِ تھپھ آسی کٔرِتھ، تیٚلہِ چھُ چون انقلاب مُکمل۔ تیٚلہِ کوٚرُتھ ژےٚ انقلاب۔ السلام علیکم۔